گُلزار احمد میٖر صٲب تشریٖف تھٲوِتھ۔ گُلزار احمد میٖر صٲب اَنَن تشریٖف۔ گُلزار احمد میٖر صٲب نزدیٖکٕے اگر چھِ۔ اُستاد گُلزار احمد گنایی صٲب اگر تشریٖف تھٲوِتھ چھِ۔ اُستاد گُلزار احمد گنایی صٲب۔ حیات النبی صوفیانہ موومنٹ کشمیر۔ مظفر احمد بٹ صٲب، ظفر صٲب، بسم اللہ۔ اُستاد غلام احمد صوفی صٲب چھِ تشریٖف تھٲوِتھ۔ اُستاد غلام احمد صوفی صٲب۔ أسۍ منٛگو معذرت، تِکیٛازِ القابو بغٲر پرو أسۍ ناو، یُتھ جلدی گژھِ۔ اُستاد غلام احمد صوفی صٲب اَنَن تشریٖف۔ گُلزار احمد میٖر صٲب تہِ آے، اوٚنُن تشریٖف۔ جلدی جلدی منٛز پرو أسۍ ناو۔ اُستاد محمد عبداللہ شاخ ساز صٲب چھِ تشریٖف تھٲوتھٕے۔ یِمن دِمو تکلیٖف، یِم وۄتھن تھوٚد تہٕ اَمہِ پتہٕ کرن سرٹیفکیٹ رِسیٖو۔ طعام اِن، تَمِکۍ سٹال چھُ اَسہِ ییٚتہِ لٔگِتھ۔ طعام اِن، اگر تِم تہِ اَنَن تام، تَتہِ چھُ ریسٹورنٹ۔ طعام اِن ریسٹورنٹ چھُ ییٚتہِ، تِہِنٛز رِپرٛزنٹیٹِو یی تہٕ سُہ نی پَنٕنۍ سرٹیفکیٹ۔ اُستاد عبدالغفار ڈار کانہِ ہَنٛڈی، غلام احمد صوفی صٲب۔ You go now. You go. You go. Take your shoes off and go. صوفی صٲبَس مُبارک۔ اُستاد عبدالغفار ڈار، اچھا، محمد عبداللہ شاخ ساز صٲب۔ طعام ریسٹورنٹ ٹیٖم، طعام ریسٹورنٹ ٹیٖم، یہِ، پلیز۔ طعام۔ ہاں، یہِ۔ اُستاد محمد عبداللہ شاخ صٲب لاین منٛز۔ شاخ ساز صٲب، بسم اللہ، مُبارک۔ عبدالغفار ڈار کانہمی صٲب اَنَن تشریٖف۔ عبدالغفار ڈار کانہمی۔ اُستاد فاروق احمد گنایی صٲب تہِ اَنَن تشریٖف۔ اُستاد فاروق احمد گنایی صٲب۔ سُہ ترٛوو ییٚکیٛاہ ژادر ؤلِتھ۔ اَسہِ نِش چھِ أتی the hidden human research فاؤنڈیشنٕکۍ صدر۔ The human research فاؤنڈیشنٕکۍ صدر شیخ عمران خان صٲب، ڈاکٹر عمران، محمد عمران۔ گٹہِ منٛز گاہ، اَمِکۍ رِپرٛزنٹیٹِو کرن پنٕنۍ سرٹیفکیٹ حٲصِل۔ گٹہِ منٛز گاہ۔ کلچر آف کشمیر، اَمِکۍ رِپرٛزنٹیٹِو یِن نزدیٖک پہن۔ Culture of Kashmir. Culture of Kashmir, اَمِکۍ رِپرٛزنٹیٹِو۔ اُستاد عبدالحمید تیلی صٲب۔ کشمیر۔ اُستاد عبدالحمید تیلی صٲب۔ اُستاد عبدالرحمان شیخ۔ عبدالرحمان شیخ صٲب اگر تشریٖف تھٲوِتھ چھِ، تِم تہِ اَنَن تشریٖف۔ اُستاد محمد، صوفی وراثت ٹی وی چینل تہٕ میڈیا فریٹرنٹی منٛز صوفی، گفٹ آف صوفیت، گفٹ آف صوفیت۔ اُستاد عبدالرشید حافظ صٲب چھِ تشریٖف اَنَن وٲلۍ تہٕ تِم اکیڈمی ہُنٛد رِپرٛزنٹیٹِو کانٛہہ تہِ، Academy of Art, Culture and Languages، تہٕ اَمیُک اگر رِپرٛزنٹیٹِو ییٚتہِ چھُ کانٛہہ، تہٕ غلام حسن چھُ یا بیٚیہِ چھِ اَسہِ کینٛہہ۔ اُلفت صٲب، پلیز۔ خانوادہ وازٕ محموٗد، یِہِنٛدۍ رِپرٛزنٹیٹِو آسَن ییٚتہِ، خانوادو منٛز آسہِ کانٛہہ نَتہٕ کانٛہہ آمُت، تِم اَنَن تشریٖف۔